ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسہِ، اگر نہٕ بہٕ نکاح کِس رشتس اندر آس گنڈنہٕ، بہٕ گژھٕ تیٚلہِ گۄناہ گار، بہٕ گژھٕ تیٚلہِ ڈائریکٹلی یا انڈائریکٹلی گۄناہ گار۔ امہِ ساتہٕ چھُ نکاح فرض۔ ییٚلہِ لڑکس باسہِ، بہٕ ہیٚکہٕ نہٕ سیلف کنٹرول حٲصِل کٔرِتھ کینٛہہ، بہٕ ہیٚکہٕ نہٕ ضبطِ نفس حٲصِل کٔرِتھ کینٛہہ، بہٕ ہیٚکہٕ نہٕ پننِس پانس پٮ۪ٹھ قابوٗ لٔبِتھ کینٛہہ۔ ییٚلہِ بچی باسہِ، بہٕ گٔیَس بالغ، بہٕ ہیٚکہٕ نہٕ پننِس پانس پٮ۪ٹھ قابوٗ لٔبِتھ، امہِ ساتہٕ چھُ یہِ فرض نکاح۔ اگر نہٕ مول کرِ انتظام، اگر نہٕ بوے کرِ انتظام، اگر نہٕ سرپرست کرن انتظام، سٲری علماء چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، ییٚلہِ بالغ گژھنہٕ پتہٕ مول کرِ نہٕ انتظام، سرپرست کرن نہٕ انتظام، اگر لڑکہٕ یا لڑکی گوٚو ٹریکہٕ نِش ڈیویٹ، اگر لڑکہٕ یا لڑکی گٔے بد اخلٲقی اندر مبتلا، ییٖتیٛاہ یِم چھِ رب العالمینس نِش مسئول، تیٖتیٛاہ چھِ مسئول یِہِنٛدۍ سرپرست در دربارِ حضرت اللہ۔ ییٖتیٛاہ یِم چھِ گۄناہ گار، تیٖتیٛاہ چھِ یِہِنٛدۍ زِٹھۍ تہِ گۄناہ گار در دربارِ حضرت اللہ۔ اگر کٲنٛسہِ ماجہِ آسہِ کمزوری، أمۍ آسہِ نہٕ امہِ دۄہ ہیوٚکمُت پانس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ، جاڑو سۭتۍ ٲسۍ پننِس کمرس پانے صفٲیی کران محمد رسول اللہ۔ اگر کٲنٛسہِ ماجہِ آسہِ کمزوری، أمۍ آسہِ نہٕ امہِ دۄہ ہیوٚکمُت بانہٕ مٲنٛجِتھ، بانہٕ اوسُس دِوان صاف کٔرِتھ جناب محمد رسول اللہ۔ اگر کٲنٛسہِ ماجہِ آسہِ کمزوری، أمۍ آسہِ نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوسُس مٲنٛڈِتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ ماجہِ آسہِ کمزوری، اُمت چہِ ماجہِ، أمۍ آسہِ نہٕ ہیٚچھمُت ژوٚٹ بنٲیِتھ، ژوٚٹ اوسُس پانے دِوان بنٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کٔشیٖرِ منٛز چھُ انہِ گوٚٹ، ییٚتہِ ییٚلہِ نۄش چھِ انان، ییٚتہِ ییٚلہِ کوٗر چھِ انان، أمِس چھُ پٮ۪وان بِچارِ صُبحن 4 بجہِ وۄتھُن، 11 بجہِ رٲژ تام چھُس أکسٕے زنٛگہِ پٮ۪ٹھ پٮ۪وان کھڑا روزُن، بستر تہِ أمسٕے ترٛاوُن، گُپُن تہِ أمسٕے، نیٚچوٗ تہِ أمسٕے، کوٗر تہِ أمسٕے، رنُن تہِ أمسٕے، ہیہر باب تہِ أمسٕے، ہش موج تہِ أمسٕے، درٛیِس خدمت تہِ أمسٕے، زامن خدمت تہِ أمسٕے۔ پتہٕ اگر رننس منٛز آسہِ ہیوٚر بۄن گوٚمُت، خاندار چھُ تیُتھ ظٲلِم، یہِ چھُ کھالان آسمان زٔمیٖنس پٮ۪ٹھ تہٕ زٔمیٖن آسمانس پٮ۪ٹھ۔ یہِ گوٚو ظُلم۔ پننٮ۪ن خاندارنٮ۪ن گٔژھِو گرچٮ۪ن کامٮ۪ن منٛز ہیلپنگ ہینڈ پیش کرن، کیازِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ گوٚو نہٕ نمازٕے یوت، لقد کان لکم فی رسول اللہ اسوۃ حسنہ گوٚو پننہِ خاندارنہِ ٲسۍ گرچٮ۪ن کامٮ۪ن منٛز بنان معاون و مددگار۔ یہِ تہِ چھِ سنت۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پانے ژھاوجٮ۪ن گوٚمُت دۄد ہٮ۪وان۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پانے گوٚمُت پنٕنۍ بانہٕ صاف کران، پنٕنۍ پلو صاف کران، پنٕنۍ کھۄربانہِ مبارک پانے شیران۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مرد چھُ تیٚلہِ رُت ییٚلہِ خاندارنہِ سۭتۍ رُت آسہِ، مگر کورِ تہِ تھاوان یاد۔ یِم کورِ بوزان چھِ، فرمو رسول اللہ صلی اللہ علیہ وسلم تٔمِس کورِ، یۄس کوٗر مٲلۍ، امام بزارن اوٚنمُت، مسند بزار کہِ حوالہٕ، مول آو اَکہِ دۄہ کوٗر ہٮ۪تھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یہِ چھِ گٔمٕژ بالغ، مگر یہِ چھَنہٕ مانان نکاح کرُن۔ یِتھ پٲٹھۍ کٔشیٖرِ منٛز چھِ واریاہ کورِ گٔمژٕ بالغ۔ تۄہہِ چھو پتہ کۭژاہ بالغ؟ 35 ؤرۍ چھِ واژمٕژ، 40 وُہٕرۍ وٲتمٕتۍ، لڑکہٕ تہِ تہٕ تِہُنٛد تعداد چھوا پتہ کوٗتاہ چھُ؟ ساسن منٛز، ساسن منٛز۔ بہٕ زانکھ واریاہ تِم گرٕ، یِہِنٛدۍ مٲلۍ تہِ بٮ۪مار، یِہٕنٛزٕ ماجہِ تہِ بٮ۪مار، یِہِنٛدۍ بٲے تہِ بٮ۪مار، بیٚنہِ چھِ وٲژمٕژ 40 ؤرِش۔ تِمو چھُ گۄڈٕنٮ۪تھ چھوٚت کرٛہُن ژورمُت، چھِنہ ژاران ییٚتہِ؟ چھوٚت کرٛہُن، زیادٕ گژھِ نہٕ۔ دیندار میوٗل، چشمِ ما روشن، دِلِ ما۔ نکاح چھُ بھروسس پٮ۪ٹھ، نکاح چھُ یقینس پٮ۪ٹھ۔ نکاحس گژھِ نہٕ زیادٕ چھوٚت تہٕ کرٛہُن ژارُن۔ دیندار میوٗل، چشمِ ما روشن، دِلِ ما شاد۔ یا مول دوٚپُن، یہِ چھِ گٔمٕژ کوٗر بالغ، یہِ چھَنہٕ مانان نکاحٕے کرُن۔ رسول اللہ صلی اللہ علیہ وسلم گٔے کورِ واز پران۔ اطع ابیک، پننِس مٲلۍ سُنٛد مان، ژٕ کیازِ چھکھ نہٕ مانان نکاح کرُن؟ دوٚپُن، بہٕ نہ حظ چھَس نکاحس کران انکار، نکاحٕے چھُ تُہُنٛد طریٖقہٕ۔ تیٚلہِ مےٚ وَن نکاح برونٛٹھ مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق؟ بہٕ کرٕ پتہٕ نکاح۔ گۄڈٕ ؤنِو مےٚ، مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، وَلہٕ بہٕ وَنَے خاوندٕ سٕنٛدۍ حقوٗق کیٛاہ چھِ۔ اگر خاوند ژےٚ آسہِ، پتہٕ آسہِ تٔمِس اللہ بچٲیِن زخم آمُت، پتہٕ آسہِ تٔمِس تتھ زخمس بلیڈنگ گژھان، خوٗن یِوان، ژٕ چھکھ نہٕ أنٛدرٕ کنہِ کاٹن کڑان، ژٕ چھکھ نہٕ سکارف کڑان، ژٕ چھکھ نہٕ دٔج کڑان، ژٕ چھکھ ٲسہٕ منٛز زٮ۪و کران، پتہٕ چھِ یَس اتھ زخمس کران خوٗن صاف۔ ییٚلہِ خوٗن کرِ یہِ زخمس زیٚوِ سۭتۍ صاف، یہِ ژھٕنہِ اوٚڑ نٮ۪بر، اوٚڑ گژھِ نا شِکمس منٛز؟ گژھیا؟ گژھِ۔ مگر فرموس، ولا أدى حقها۔ اے کوٗرِ، وُنہِ وولُتھ نہٕ پننِس خاوندٕ سُنٛد حق نکھٕ۔ یُتھ نہٕ خیال آسہِ، مےٚ کوٚر زخمس خوٗن صاف زیٚوِ سۭتۍ، مےٚ وول خاوندٕ سُنٛد حق نکھٕ۔ نہ، وُنہِ ووتُے نہٕ خاوندٕ سُنٛد حق نکھٕ۔ اگر رۄبس بغٲر بیٚیہِ کٲنٛسہِ آسہِ ہے سجدٕ کرُن جٲیز، اُمت چٮ۪ن مستوراتن دِمہٕ ہا حُکم، صُبحن ٲسۍزیو پننِس خاوندس برونٛہہ کنہِ کران سجدے تعظیم پیش۔ خاوندٕے چھُ چانہِ جنتُک فٲصلہٕ کرن وول، خاوندٕے چھُ چانہِ جہنمُک فٲصلہٕ کرن وول۔ خاوند رٲضۍ تہٕ جنت دی پروردگار، خاوند ناراض، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنياكم النساء والطيب وجعلت قرة عيني في الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپنے من میں ڈوب کر پا جا سراغ زندگی، اپنے من میں ڈوب کر پا جا سراغ زندگی، تو اگر میرا نہیں بنتا، تو اگر میرا نہیں بنتا نہ بن، مگر اپنا تو بن۔ پانی پانی کر گئی مجھ کو قلندر کی یہ بات، پانی پانی کر گئی مجھ کو قلندر کی یہ بات، تو جھکا جب غیر کے آگے نہ تن تیرا نہ من۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ سارنٕے پیغمبرانِ عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کٔرۍ أسۍ پننِس بچھیمتِس رویہِ زمین کِس أکِس ٹُکرس پٮ۪ٹھ مجلس نکاحس منٛز وٕنکیٚنس جمع۔ اللہ تعالیٰ کٔرِن علمہٕ چٮ۪ن کورٮ۪ن سان، ییٚمِس میانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا، علمہٕ کٮ۪ن گُلن سان، ییٚمِس سٲنِس گوٚبرس تہِ رٲچھ تہٕ حفاظت پروردگار۔ آمین۔ ترٛےٚ نعمتہٕ ییٚمِس رۄبن کرِ عطا، سُہ چھُ کامیاب۔ صحیح مسلمس اندر کتاب الزکاتس منٛز فرماوان، قد افلح، بتحقیق گوٚو سُہ انسان کامیاب، من اسلم، ییٚمِس اللہ تعالیٰ ہن اسلام اننُک دیُت توفیق، یُس اسلام کہِ ہدایتہٕ سۭتۍ مالا مال، سُہ گوٚو کامیاب۔ نمبر 1۔ نمبر 2، ورزق کفافا، ییٚمِس اللہ تعالیٰ ہن بقدر ضرورت کوٚر رزق بہم، ییٚمِس ضرورت مطابق رزق کوٚر ربن عطا، سُہ تہِ گوٚو کامیاب۔ گٔے زٕ نعمژ۔ ترٛیٚیِم نعمت، وقنعہ اللہ بما اعطاه، ییٚمِس اللہ تعالیٰ ہن یہِ کینٛژھا عطا کوٚر، تتھ پٮ۪ٹھ دیُتُس اللہ تعالیٰ ہن قناعت کرنُک کردار، اطمینانُک کردار۔ مگر یِمو ترٛیٚیو نعمتو منٛز تہِ چھِ گۄڈنِچ نعمت، سۄ گٔے نعمت اسلام۔ ییٚمِس ربن اسلامُک نوٗر کوٚر عطا، سُہ گوٚو کامیاب۔ أسۍ چھِ تِمنٕے خۄش بختن اندر، کورِ مول تہِ، گوٚبرٕ مول تہِ، ونن وول تہِ، بوزن وول تہِ۔ اگرچہِ أسۍ خام مکانس منٛز آسو بسان، اگرچہِ أسۍ گامس منٛز آسو بسان، یا قصبس منٛز آسو بسان، یا سٹی منٛز آسو بسان، أسۍ کرٛہنہِ رنگٕکۍ چھا، أسۍ وۄزٕلۍ چھا، أسۍ سفید چھا، مگر أسۍ چھِ among all the people, we are richest, also luckiest۔ أسۍ چھِ تمام لُکو منٛز ربن بنٲومٕتۍ سرمایہ دار، خوش قسمت۔ کتھ بُنیادس پٮ۪ٹھ؟ باڈی سٹرکچر چھُ تِمن تہِ اسے ہیوٗ، ایگریکلچر لینڈ چھُ تِمن تہِ سٲنی پٲٹھۍ، تِمن تہِ چھِ بینک بیلنس، تِمن تہِ چھِ دینار، تِمن تہِ چھِ دِرہم، تِمن تہِ چھُ دُنیا، تِمن تہِ چھِ مختلف تِم چیٖز یِم زن وٕنکیٚنس زیب و زینت چھِ بنیمٕتۍ۔ مگر أسۍ چھِ تِہنٛدِ کھۄتہٕ خوش قسمت۔ کتھ بُنیادس پٮ۪ٹھ؟ اسہِ چھُ ربن کوٚرمُت اسلام عطا۔ ییٚمِس ربن اسلام کوٚر عطا، سُہ چھُ خوش قسمت۔ یِہوٚے اسلام چھُ کمپلیٹ وے آف لائف، مکمل زندگی گزارنُک طریقہٕ چھُ اسلام۔ ربن ووٚن اسہِ، ومن یبتغ غیر الاسلام دینا، یُس اسلام بغٲر بیٚیہِ کانٛہہ طریقہٕ اپنایہِ، فلن یقبل منہ، سُہ طریقہٕ چھُنہٕ ربس نِش قابل قبول کینٛہہ، وہو فی الآخرۃ من الخاسرین۔ اسلام بغٲر یِم باقی طریقہٕ چھِ اپناوان، تِم سٲری چھِ آخرتس منٛز نقصان تُلن والٮ۪ن اندر، خسارٕ تُلن والٮ۪ن اندر، گاٹہٕ زدن اندر۔ اسہِ چھُ ربن دیُتمُت اسلام۔ یہِ اسلام چھُ اسہِ مکمل زندگی گزارنُک طریقہٕ۔ یِہوٚے اسلام چھُ ونان، ییٚلہِ تۄہہِ گرس منٛز خوشی آسہِ، ییٚلہِ تۄہہِ نکاح آسہِ، ییٚلہِ کورِ ہُنٛد نکاح آسہِ، ییٚلہِ لڑکہٕ سُنٛد نکاح آسہِ، تُہۍ کیٛاہ کٔرِو؟ تی چھُ خطبہ نکاح۔ رب فرماوان، تُہۍ چھِو مسلمان، کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ۔ No doubt you have different school of thought, but ultimately we represent himself as Muslim. تُہۍ ٲسِو حنفی، شافعی، مالکی، حنبلی، کیٛاہ ناو آسِوٕ تۄہہِ، مگر سٲری چھِو تُہۍ مسلمان۔ ییٚلہِ تُہۍ مسلمان چھِو، تیٚلہِ چھُ رب ونان، ییٚلہِ تُہنٛدِس گرس منٛز نکاح آسہِ، ییٚلہِ تُہنٛدِس گرس منٛز خوشی آسہِ، تُہۍ کیٛاہ کٔرِو؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ تُہۍ کھوٗژزیو پننِس ربس، غلط کٔرۍزیو نہٕ کینٛہہ۔ یُتھ نہٕ غلط کٔرِو، یُتھ نہٕ رسم کٔرِو، یُتھ نہٕ رواج کٔرِو، یُتھ نہٕ بدعت کٔرِو، یُتھ نہٕ خرافات کٔرِو، یُتھ نہٕ اسلام نٮ۪بر کانٛہہ حرکت کٔرِو، کانٛہہ عمل کٔرِو، تیٚلہِ چھِو تُہۍ مسلمان آسنس منٛز کمزور۔ مگر تُہۍ دیٖزیو وفادار مسلمان پنُن پان پیش کٔرِتھ، تُہۍ دیٖزیو وفا شعار مسلمان پنُن پان پیش کٔرِتھ، تُہۍ کٔرۍزیو تی یہِ تۄہہِ اسلام ونِوٕ۔ اسلام چھُ ونان، نکاح چھُ تیٚلہِ برکت وول، اعظم النکاح برکۃ ایسرہ مؤونۃ۔ برکت وول نکاح، عظمت وول نکاح، خٲر وول نکاح، کامیاب نکاح، کامران نکاح، خوشحالی ہُنٛد نکاح، خیر و بلٲیی وول نکاح چھُ، یتھ منٛز کم خرچہٕ آسہِ، یتھ منٛز سادگی آسہِ، یتھ منٛز نہٕ فضوٗل خرچی آسہِ، یتھ منٛز نہٕ اسراف آسہِ، یتھ منٛز نہٕ تبذیر آسہِ، یتھ منٛز نہٕ غلط حرکت آسہِ، یتھ منٛز نہٕ غلط عمل آسہِ۔ اگر تُہۍ پنُن نکاح چھُو بناوُن کامیاب، یہِ چھُنہٕ اسراف سۭتۍ کامیاب، یہِ چھُنہٕ تبذیر سۭتۍ کامیاب، یہِ چھُنہٕ فضوٗل خرچی سۭتۍ کامیاب، یہِ چھُ کامیاب ییٚلہِ نکاحس اندر آسہِ کم خرچہٕ، کیازِ تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ چھُ آیڈیل تہٕ ماڈل محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ تِمو تہِ کوٚر ژورن کورٮ۪ن نکاح، تِمو تہِ کوٚر پننٮ۪ن صحابن نکاح۔ تتہِ کِتھ پٲٹھۍ اوس نکاح کرنہٕ یِوان؟ ؤلِو اکھ نکاح ونہٕ بہٕ تۄہہِ، یُس بخاری کتاب النکاحس اندر راوی چھُ سہل بن سعد الساعدی رضی اللہ تعالیٰ عنہ فرماوان، دۄہا ونیو، اکھ خاتون آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، بہٕ چھَس یژھان ہبہٕ کرُن پنُن پان، بہٕ چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن۔ فنظر الیہا، أمِس کُن تُل چشمانِ مبارک رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ جُکایکھ پننہِ چشمانِ مبارک۔ یہِ اوس اشارت، مےٚ چھُنہٕ وٕنکیٚنس نکاح کرُن۔ یہِ خاتون آیہِ اورے، دوٚپُن، بہٕ چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن۔ أمِس کُن تُل چشمانِ مبارک نبی رحمت صلی اللہ علیہ وسلم۔ امہِ پتہٕ جُکایکھ پننہِ چشمانِ مبارک۔ یہِ اوس اشارٕ أمِس، مےٚ چھُنہٕ کرُن وٕنکیٚنس نکاح۔ اتہِ اوس صحابی اکھ، اتہِ اوس مسلمان اکھ۔ أمۍ دوٚپ، بہٕ کرٕ تیٚلہِ أمِس سۭتۍ نکاح، مےٚ چھِ نکاحٕچ ضروٗرت۔ کیازِ نکاح چھُ بعضے فرض سپدان، عام حالتن منٛز چھُ نکاح سُنت، کُنہِ ساتہٕ چھُ نکاح سپدان حرام۔ نکاح چھُ فرض تمہِ ساتہٕ، ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسہِ، اگر نہٕ بہٕ نکاح کِس رشتس اندر آس گنڈنہٕ، بہٕ گژھٕ تیٚلہِ گۄناہ گار، بہٕ گژھٕ تیٚلہِ ڈائریکٹلی یا انڈائریکٹلی گۄناہ گار۔ امہِ ساتہٕ چھُ نکاح فرض۔ ییٚلہِ لڑکس باسہِ، بہٕ ہیٚکہٕ نہٕ سیلف کنٹرول حٲصِل کٔرِتھ کینٛہہ، بہٕ ہیٚکہٕ نہٕ ضبطِ نفس حٲصِل کٔرِتھ کینٛہہ، بہٕ ہیٚکہٕ نہٕ پننِس پانس پٮ۪ٹھ قابوٗ لٔبِتھ کینٛہہ۔ ییٚلہِ بچی باسہِ، بہٕ گٔیَس بالغ، بہٕ ہیٚکہٕ نہٕ پننِس پانس پٮ۪ٹھ قابوٗ لٔبِتھ، امہِ ساتہٕ چھُ یہِ فرض نکاح۔ اگر نہٕ مول کرِ انتظام، اگر نہٕ بوے کرِ انتظام، اگر نہٕ سرپرست کرن انتظام، سٲری علماء چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، ییٚلہِ بالغ گژھنہٕ پتہٕ مول کرِ نہٕ انتظام، سرپرست کرن نہٕ انتظام، اگر لڑکہٕ یا لڑکی گوٚو ٹریکہٕ نِش ڈیویٹ، اگر لڑکہٕ یا لڑکی گٔے بد اخلٲقی اندر مبتلا، ییٖتیٛاہ یِم چھِ رب العالمینس نِش مسئول، تیٖتیٛاہ چھِ مسئول یِہِنٛدۍ سرپرست در دربارِ حضرت اللہ۔ ییٖتیٛاہ یِم چھِ گۄناہ گار، تیٖتیٛاہ چھِ یِہِنٛدۍ زِٹھۍ تہِ گۄناہ گار در دربارِ حضرت اللہ۔ نکاح چھُ بعضے فرض سپدان، عام حالتن منٛز چھُ نکاح سُنت، کُنہِ ساتہٕ چھُ نکاح سپدان حرام۔ نکاح چھُ سپدان تمہِ ساتہٕ حرام، گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ حقوٗق، اکھ گٔے اکنامکل رائٹس، بیٚیہِ گٔے فزیکل رائٹس۔ یِمن گوٚبرن دۄشوے حقوٗق نکھٕ والنُک طاقت، تِمن ووٚن اسلامن، فلیتزوج، تِم کٔرۍزیو نکاح۔ یِمن دۄشوے قٕسمٕکۍ حقوٗق نکھٕ والنُک طاقت، تِم کٔرۍزیو نکاح۔ کیازِ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ یُتھ نہٕ ڈاوری ژھٲنٛڈِو، یُتھ نہٕ داج ژھٲنٛڈِو، یُتھ نہٕ دہیج ژھٲنٛڈِو، یُتھ نہٕ رسومات تہٕ بدعات کٔرِو۔ نکاح سۭتۍ چھُ رۄب دِوان، فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْصَنُ لِلْفَرْجِ۔ چشمن چھُ کران جُکاو عطا پروردگار، شرمگاہ چھُ کران حفاظت عطا پروردگار۔ نکاح سۭتۍ چھُ چشمہٕ جُکاوان پروردگار، نکاح سۭتۍ چھُ شرمگاہ کران حفاظت ذاتِ پاکِ حضرت اللہ جل شانہ۔ ییٚمِس لڑکس نہٕ پننِس گرٕ بٲژس حقوٗق نکھٕ والنُک طاقت آسہِ، یہِ تھایہِ ہِڈن۔ یِتھ پٲٹھۍ آز چھِ کیسز یِوان، کانٛہہ لڑکہٕ چھُنہٕ آسان قابلِ مرد کینٛہہ، معاف کٔرۍزیو مےٚ، کانٛہہ مرد چھُنہٕ آسان قابلِ مرد کینٛہہ، سُہ چھُ تھاوان توٚتتھ تام کھٔٹِتھ، یوٚتتھ تام نکاح چھُ گژھان۔ پتہٕ چھُ نکاح پتہٕ لگان پتہ، أمۍ چھُ دھوکہٕ دیُتمُت، یہِ چھُنہٕ اوسمُت قابلِ مرد، یہِ چھُنہٕ اوسمُت کیپیبل کینٛہہ، أمِس چھُنہٕ پٹنشل اوسمُت کینٛہہ، أمِس چھُنہٕ طاقت اوسمُت کینٛہہ۔ امہِ ساتہٕ چھُ نکاح حرام۔ ییٚمہِ ساتہٕ لڑکہٕ آسہِ نہٕ طاقت تھاوان پننِس گرٕ بٲژ سٕنٛدۍ حقوٗق نکھٕ والنُک، مگر یہِ تھایہِ ہِڈن، یہِ دپہِ بہٕ چھُس کیپیبل، یہِ دپہِ مےٚ چھُ طاقت، یہِ دپہِ بہٕ چھُس پاورفل، یہِ دپہِ بہٕ چھُس اکنامکلی ساؤنڈ، یہِ دپہِ بہٕ چھُس فزیکلی فٹ، بہٕ ہسا ہٮ۪کہٕ أمۍ سٕنٛدۍ فزیکل رائٹس تہِ فلفل کٔرِتھ، اکنامکل رائٹس تہِ فلفل کٔرِتھ، مگر أمِس آسہِ کمزوری، یہِ تھایہِ کھٔٹِتھ کانٛہہ لڑکہٕ۔ فرمووُکھ، تمہِ ساتہٕ چھُ نکاح حرام، تمہِ ساتہٕ چھُ نکاح حرام۔ وۄنۍ چھُ اَسہِ وننہٕ یِوان، ییٚلہِ اللہ تعالیٰ ہن تۄہہِ دۄشوے قٕسمٕکۍ طاقت کٔرۍ عطا، تُہۍ کٔرۍزیو نکاح۔ أمۍ لڑکن دوٚپ، أمۍ صحابین دوٚپ، دوٚپُن، تیٚلہِ کر بہٕ أمِس خاتوٗنہِ سۭتۍ نکاح۔ یہِ کٔمِس سۭتۍ آیے نکاح کرنہِ؟ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ صحابین دوٚپ، ییٚلہِ نہٕ تُہۍ کٔرِو نکاح، تیٚلہِ کر بہٕ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، نکاحس چھِ خرچہِ مہر۔ نکاحس کیٛاہ چھُ خرچہِ؟ نکاحس چھِ زٕ خرچہِ، اکھ گٔے وٹھل، بیٚیہِ گٔے مہر۔ ولیمہ، ولیمہ تہِ چھُ کرُن گوٚبرٕ مٲلسٕے، مہر تہِ چھُ دیُن گوٚبرٕ مٲلسٕے۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ یُس یہِ کورِ مٲلۍ سٕنٛدِ گرِ خرچہٕ چھُ کرناونہٕ یِوان، یہِ چھُ غٲرن ہُنٛد طریٖقہٕ۔ سون کلچر چھُ مِکسڈ۔ ییٚتہِ چھُ بٹن ہُنٛد تہِ کینٛہہ طریٖقہٕ، ییٚتہِ چھُ غٲرن ہُنٛد تہِ کینٛہہ طریٖقہٕ۔ توے چھِ وُنہِ أسۍ ونان مہراز، توے چھِ وُنہِ أسۍ ونان مہرِنۍ، توے چھِ وُنہِ أسۍ ونان ییٚنہِ وول۔ یِم چھِ سنسکرت الفاظ۔ یِم کٕہٕنٛدۍ چھِ؟ یِم چھِ غٲرن ہٕنٛدۍ۔ نتہٕ چھُ شرعی لفظ ناکح، منکوحہ۔ نتہٕ چھُ شرعی لفظ، یِم ہسا چھِ لڑکہٕ ناکح، لڑکی گٔے منکوحہ۔ لڑکی ہٕنٛدِ طرفہٕ گوٚو ولی، لڑکہٕ سٕنٛدِ طرفہٕ گوٚو وکیل۔ لڑکی ہٕنٛدِ طرفہٕ تہِ گٔے زٕ عٲدِل گواہ، لڑکہٕ سٕنٛدِ طرفہٕ تہِ گٔے زٕ عٲدِل گواہ، یِم زن یہِ نکاح کرنس منٛز پنُن رول نباین۔ أمِس آو وننہٕ، چھُیا مہرٕ خٲطرٕ کینٛژھا؟ ولہٕ اَن مہر، بہٕ کرے أمِس خاتوٗنہِ سۭتۍ نکاح۔ أمۍ صحابین دوٚپ، فقال لا واللہ۔ دوٚپُن، بہٕ چھُس غریٖب، مےٚ چھُنہٕ مہرٕ خٲطرٕ کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، نہ، مہرٕ بغٲر گژھِ نہٕ نکاح، مہر گژھِ آسُن۔ اذهب إلى أهلك ولو خاتما من حديد، گرٕ گژھ، اگر گرِ میلی شِشتٕروٗ وٲج، سۄے اَن، مگر نکاح کر، نکاح کر، مگر مہر اَن۔ یہِ گوٚو گرٕ تہٕ واپس آو، دوٚپُن، مےٚ چھَنہٕ شِشتٕروٗ وٲج تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، نہ، مہرٕ بغٲر گژھی نہٕ نکاح۔ دوٚپُن، تیٚلہِ چھُ مےٚ تہہ بنٛد، میٲنِس تہہ بنٛدس کٔرِو زٕ حصہٕ، اکھ حصہٕ دِیِو أمِس لڑکی مہرس بدل، بیٛاکھ دِیِو مےٚ ستر پوشی خٲطرٕ۔ اللہ اکبر۔ یہِ چھُس بوزان محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم گٔے نہٕ اتھ پٮ۪ٹھ مطمئن کینٛہہ۔ ییٚلہِ اَتھ زٕ حصہٕ کرو، یہِ ہیٚکہِ نہٕ نہ ہُمِس کفایت کٔرِتھ، نہ ہیٚکہِ یہِ ژےٚ کفایت کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم گٔے نہٕ اتھ پٮ۪ٹھ مطمئن کینٛہہ۔ أمۍ لڑکن دوٚپ، مےٚ چھِ یِژٕے دولت، مےٚ چھِ تہہ بنٛدٕے یوت دولت۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، وۄنۍ کڑو اتھ وتھ، ؤلِو بہٕ ونے نکاح کِتھ پٲٹھۍ کرہوے ژےٚ۔ فرمووُس، اگر نہٕ ژےٚ مہرٕ خٲطرٕ چھُے سۄن، چٲنۍ، دینار، درہم، زمیٖن، زراعت، تیٚلہِ وَن، ماذا معك من القرآن؟ وَن گوٚبُر میون، قرآن مجید کوٗتاہ چھُے حفظ؟ وَن گوٚبُر میون، قرآن مجید کوٗتاہ چھُے یاد؟ أمۍ لڑکن ووٚن، أمۍ صحابین ووٚن، قال معي سورة كذا وسورة كذا وعددها۔ مےٚ چھُ فلٲنۍ سورہ شریف یاد، فستٲنۍ سورہ شریف یاد۔ أمۍ لٲگۍ یِم سورہ مبارک گٔنٛزراوٕنۍ۔ فرموس، یِم سورہ مبارک چھِیا یاد؟ دوٚپُن، یِم چھِ مےٚ یاد۔ فرموس، یِمے کٔرۍ زِ أمِس خاتوٗنہِ یاد۔ یِہوٚے کوٚرُے مہر بیان محمد رسول اللہ صلی اللہ علیہ۔ کوٗتاہ اوس سہل نکاح۔ نہ آسہٕ لیٚجے سۄمبراونہِ، نہ آسہٕ ترٛامے سۄمبراونہِ، نہ ٲسۍ ٹٮ۪نٛٹٕے دِنۍ، نہ اوس ڈیکوریشنٕے کرُن، نہ اوس ہَشہِ کٲنٛٹے، نہ اوس نۄشہِ کٲنٛٹے، نہ ٲس فضوٗل خرچی، نہ اوس تبذیٖرٕے۔ سہل اوس نکاح۔ تۄہہِ تہٕ مےٚ چھُ وننہٕ یِوان، تُہۍ چھِو مُسلمان، کھوٗژزیو پننِس رۄبس، نکاح بنٲوزیو سہل تہٕ آسان، نکاح بنٲوزیو سہل تہٕ آسان۔ اگر نہٕ بنٲیِو، اگر نہٕ کھوٗژِو رۄبس، ولا تموتن الا وانتم مسلمون، مرنے کے بعد آپ لوگوں کو اللہ کے حضور کھڑا کیا جائے گا۔ کھڑے ہونے کے بعد آپ لوگوں سے سوال و جواب ہوگا۔ اللہ آپ سے پوچھے گا، اللہ مجھ سے پوچھے گا، اللہ دلہا سے پوچھے گا، اللہ دلہن سے پوچھے گا، اللہ لڑکے والوں سے پوچھے گا، لڑکی والوں سے پوچھے گا۔ تۄہہِ ییٚلہِ خانٛدر اوسوٕ، تۄہہِ کیٛاہ کوٚروٕ؟ تۄہہِ کوٚروٕ اسلامُک کردار، اپناونُک کردار پیش؟ ییٚلہِ اپنومُت آسہِ، گژھِ کامیاب۔ اگر غلط آسہِ کوٚرمُت، اللہ بچٲیِن، رۄب دپان، تیٚلہِ چھُ میٲنِس دربارس اندر غلط کرن والٮ۪ن سزا، اور سزا تُلن والٮ۪ن چھُنہٕ، ولا یجد لہ من دون اللہ ولیا ولا نصیرا۔ غلط کرن والٮ۪ن آسہِ نہٕ کٕہٕنۍ بچاون وول در دربارِ حضرت اللہ۔ گۄڈنِکسٕے آیس منٛز چھُ رۄب دپان، غلط کٔرزیو نہٕ کینٛہہ، پنُن پان کٔرزیو وفادار پیش، متقی پیش، پرہیزگار پیش۔ دوٚیمِس آیس منٛز چھُ رب دپان، نکاح کرن والٮ۪ن، میٲنِس نثار صٲبس، میٲنِس گوٚبرس، یِمن کیٛاہ چھُ ونان؟ میانہِ کورِ، شبنم کورِ ونان، میٲنِس رئیس گوٚبرس ونان۔ رب دپان چھُ، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها۔ تُہۍ چھِو مےٚ أکسٕے مردس نِش کٔرمٕتۍ پٲدٕ، تٔمِس مردس نِش چھُم تٔمۍ سُنٛد جورٕ کوٚرمُت پٲدٕ۔ گۄڈٕنیُک رشتہٕ چھُ دُنیاہس منٛز وجوٗدس منٛز آمُت، سُہ گوٚو دۄن بٲژن ہُنٛد رشتہٕ۔ گۄڈٕنیتھ چھُنہٕ مول موج آمُت دُنیاہس کُن کینٛہہ، گۄڈٕنیتھ چھُنہٕ بوے بیٚنہِ آمُت دُنیاہس کُن کینٛہہ، گۄڈٕ چھُ اکھ مرد پٲدٕ کرنہٕ آمُت، پتہٕ چھِ أمِس نِش أمۍ سٕنٛز گرٕ واجِنۍ پٲدٕ کرنہٕ آمٕژ۔ گۄڈٕنیُک رشتہٕ چھُ دُنیاہس منٛز وجوٗدس منٛز آمُت، سُہ گوٚو دۄن بٲژن ہُنٛد رشتہٕ۔ گۄڈٕنیُک رشتہٕ کُس چھُ آمُت؟ دۄن بٲژن ہُنٛد رشتہٕ، آدم علیہ السلام، حوا علیہ السلام۔ رب فرماوان، وبث منهما رجالا كثيرا ونساء۔ یِمنٕے دۄن نِش چھِ پروردگارن مٹنٕکۍ مسلمان تہِ پٲدٕ کٔرمٕتۍ، اسلام آبادٕکۍ مسلمان تہِ پٲدٕ کٔرمٕتۍ، عربٕکۍ مسلمان تہِ پٲدٕ کٔرمٕتۍ، عجمٕکۍ انسان تہِ پٲدٕ کٔرمٕتۍ۔ مول تہِ کُنُے، موج تہِ کُنی۔ مول چھُ سارنٕے آدم علیہ السلام، موج چھُ سارنٕے حوا علیہ السلام۔ رب دپان، تھوٚد تہٕ بوٚڑ چھُنہٕ کٕہٕنۍ، نہ کورِ مولٕے، نہ گوٚبرٕ مولٕے، نہ چھُ زٲژو سۭتۍ رب فٲصلہٕ کران، نہ چھُ رب رنٛگہٕ سۭتۍ فٲصلہٕ کران، نہ چھُ رب رۄپیو سۭتۍ فٲصلہٕ کران، نہ چھُ رب مکانو سۭتۍ فٲصلہٕ کران، نہ چھُ رب دینارو سۭتۍ فٲصلہٕ کران۔ اسہِ آو وننہٕ، ییٚلہِ تۄہہِ رشتہٕ آسِوٕ جوڑُن، یہِ جوڑزیو اسلام کِس بُنیادس پٮ۪ٹھ، تقویٰ کِس بُنیادس پٮ۪ٹھ، ایمان کِس بُنیادس پٮ۪ٹھ، کردار کِس بُنیادس پٮ۪ٹھ۔ کورِ مٲلِس آو وننہٕ، ییٚلہِ لڑکہٕ اورٕ سوزی پیغامِ نکاح، ییٚلہِ لڑکہٕ سوزی پیغامِ نکاح، کُس لڑکہٕ؟ اذا خطب الیکم من ترضون دینہ وخلقہ۔ ییٚلہِ سُہ لڑکہٕ سوزِ کورِ مٲلِس پیغامِ نکاح، یُس دیٖنن تہٕ اخلاقن آسہِ ایپلیکیبل، ایپریشیبل، یُس دیٖنن آسہِ رُت، یُس اخلاقن آسہِ رُت، تٔمِس کٔرزٮ۪ن پنٕنۍ کوٗر حوالہٕ۔ ییٚلہِ دیٖندارس ژٕ پنٕنۍ کوٗر دیٖہن، چانہِ کورِ دی ڈٮ۪کہٕ پوٗرٮ۪ر ذاتِ پاکہِ حضرتِ اللہ، چانہِ کورِ دی خۄشحٲلی پروردگار، چانہِ کورِ دی کامیٲبی پروردگار، سانٮ۪ن کورٮ۪ن دی کامرٲنی پروردگار۔ کیازِ دیٖندار مردس آسہِ پتہ، مےٚ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، نمازٕے یوت چھے نہٕ کینٛہہ، روزے یوت چھے نہٕ کینٛہہ، حج تہٕ زکاتٕے یوت چھُے نہٕ کینٛہہ۔ ژٕ چھُکھ تیٚلہِ دیٖندار ییٚلہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسٮ۪کھ۔ اسلامن دوٚپ، مرد چھُ تیٚلہِ رُت، کر؟ ریش تہِ گوٚو پوٚز، کلس پٮ۪ٹھ ٹوٗپۍ تہِ گٔے پوٚز، نماز تہِ گٔے پوٚز، روزٕ تہِ گٔے پوٚز، ذِکِر تہِ گٔے پوٚز، تلاوت تہِ گٔے پوٚز، سخاوت تہِ گٔے پوٚز، نوافل تہِ گٔے پوٚز، فرائض تہِ گٔے پوٚز، سنن تہِ گٔے پوٚز۔ اتھ کرِ نہٕ انکار کانٛہہ۔ مگر مردس آو وننہٕ، ژٕ چھُکھ تیٚلہِ بہتر، خیرکم، ژٕ چھُکھ ساروی منٛز بہتر، خیرکم لأہلہ، خیرکم لأہلہ۔ مرد چھُ تیٚلہِ رُت ییٚلہِ یہِ پننہِ خاندارنہِ سۭتۍ رُت آسہِ، ییٚلہِ یہِ پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ وَأَنَا خَيْرُكُمْ لِأَهْلِي، بہٕ محمد، سٲری پٔرِو صلی اللہ علیہ وسلم، بہٕ محمد صلی اللہ علیہ وسلم چھُس تۄہہِ ساروی مردو منٛز ساروی کھۄتہٕ بہتر پننٮ۪ن گرِکٮ۪ن سۭتۍ۔ اگر مرد آسہِ پرٛزناوُن، یہِ گژھِ وٕچھُن گرِکٮ۪ن سۭتۍ کیُتھ چھُ۔ اگر یہِ گرِکٮ۪ن سۭتۍ رُت آسہِ، اسلام چھُس دپان، تیٚلہِ چھُکھ اسلٲمی نقطۂ نگاہ تہِ رُت۔ اگر ژٕ نماز اوسُکھ برونٛٹھمِس صفس پران، پتہٕ ٲس خاندارنہِ گژھان چایہِ منٛز کمزوری، أمِس ٲس گژھان نوٗن ترٛاونس منٛز کمزوری، أمِس ٲس گژھان سیُن رننس منٛز کمزوری۔ اگر ژٕ برونٛٹھمِس صفس تہِ آسکھ نماز پران، پتہٕ اگر ژٕ یورٕ گٔژھِتھ اوسُکھ خاندارنہِ چوب دِوان، لیٚکہٕ ژاران، ظُلم کران، اسلام چھُے دپان برونٛٹھمِس صفس نماز پرٕنۍ چھے نہٕ رب العالمینس نِش بشارت، ژٕ چھُکھ دیندار۔ بشارت چھے تیٚلہِ ییٚلہِ خاندارنہِ سۭتۍ رُت آسٮ۪کھ، یوٗتاہ رُت اوس چانٮ۪ن تہٕ میانٮ۪ن روحٲنی ماجن سۭتۍ سون روحٲنی مول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھِ اکھ گرٕ واجِنۍ، ژور تام چھُ اجازت۔ کٔژ؟ ژور۔ ژور ہٮ۪کو أسۍ کٔرِتھ، ہٮ۪کو نہ کٔرِتھ؟ تُہۍ ما کھوٗژوٕ؟ نہ کھوٗژوٕے۔ کیازِ آز چھِ کھوژان۔ یہِ واز چھُنہٕ پرنہٕ خٲطرٕ تیار کینٛہہ، نہ چھِ کٲشِر بوزنہٕ خٲطرٕ تیار۔ اصلی چھِ گۄڈٕنیتھ زٕ گرٕ واجنہِ کرنہِ۔ کٔژ؟ گۄڈٕ چھِ زٕ کرنہِ، پتہٕ چھِ ترٛےٚ کرنہِ، پتہٕ چھِ ژور کرنہِ۔ ییٚلہِ نہٕ دۄن، ترٛٮ۪ن، ژورن سۭتۍ ہٮ۪کو انصاف کٔرِتھ، تیٚلہِ چھِ اکھ۔ یہِ چھُ قرآن۔ مگر یہِ واز چھُنہٕ ییٚتہِ نہ پرنہٕ خٲطرٕ کانٛہہ تیار، نہ چھُ بوزنہٕ خٲطرٕ کانٛہہ تیار۔ ہے، یہِ کُس واز خانہ اوس یہِ دپان گۄڈٕ چھِ زٕ نکاح کرٕنۍ، گۄڈٕ چھِ ترٛےٚ نکاح کرٕنۍ، گۄڈٕ چھِ ژور نکاح کرٕنۍ؟ یہِ چھَنہٕ مےٚ ویٖرِچ کتھ کینٛہہ، نہ چھِ یہِ مٹنٕچ کتھ، نہ چھِ یہِ پرٛانہٕ بونٕچ کتھ، نہ چھِ گنَے پورِچ کتھ، نہ چھِ شیر باغٕچ کتھ۔ یہِ چھُ رب العالمین سُنٛد کلام، سورہ نساء، "فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع"۔ مستوراتن منٛز یِمن سۭتۍ یژھِو، تِمن سۭتۍ کٔرِو نکاح، دۄن دۄن سۭتۍ، ترٛٮ۪ن ترٛٮ۪ن سۭتۍ، ژورن ژورن سۭتۍ۔ ییٚلہِ نہٕ دۄن، ترٛٮ۪ن، ژورن ہیٚکِو انصاف کٔرِتھ، "فإن خفتم ألا تعدلوا"، ییٚلہِ تۄہہِ خوف آسہِ، بہٕ ہیٚکہٕ نہٕ دۄن سۭتۍ انصاف کٔرِتھ، ترٛٮ۪ن سۭتۍ انصاف کٔرِتھ، ژورن سۭتۍ انصاف کٔرِتھ، تیٚلہِ گٔے اکھ، تیٚلہِ گٔے اکھ۔ وۄنۍ چھُ ییٚتہِ کلچر، ییٚتہِ چھِ اکٲے کران۔ کٲشِر پٲٹھۍ چھِ ونان ییٚتہِ سٲری، دپان، "مولوی صٲب، کیٛاہ حض چھُکھ ونان ژور؟ بہٕ حض ووٚنمُت اکہِ تنگ، بہٕ نہٕ أکِس پوشان، ژٕ چھِ ونان کٔژ؟ ترٛےٚ تہٕ ژور۔" مگر یہِ ما چھِ شریعتٕچ کتھ؟ شریعت چھُ ونان زندگی چھُ سکوٗن میلان خاندارنہِ سۭتۍ۔ زندگی چھُ سکوٗن میلان کٔمۍ سٕنٛدِ سۭتۍ؟ خاندارنہِ سۭتۍ۔ سورہ رومٕچ 21ہِم آیت پٔرۍزیو تُہۍ۔ میٲنۍ گوٚبٕرۍ، تُہۍ چھِو جوان، تُہۍ پٔرۍزیو۔ رۄب ونان، "ومن آیاته ان خلق لکم من انفسکم ازواجا"۔ میانٮ۪ن نِشٲنین منٛز چھُ اکھ نِشٲنی، مےٚ کٔر مردس نِشی أمۍ سُنٛد جورٕ پٲدٕ۔ یہِ خاندارِنۍ کیازِ کٔر مےٚ أمِس مردس نِش پٲدٕ؟ "لتسکنوا الیہا"، تاکہِ مردس میلہِ أمِس گرواجنہِ نِش سکوٗن۔ اسلام دپان چانہِ زندگی چھِ سیٹسفیکشن ییٚلہِ ژےٚ رۄب کری خاندارِنۍ عطا۔ ییٚتہِ چھُ ہٲبتھ کٲشرِس لڑکس، ییٚلہِ تٔمِس دپان خاندر کر، سُہ کران دۄشوٕنی کنن تھپھ، دپان توبہ توبہ، توبہ توبہ۔ ییٚلہِ بہٕ خاندر کر، خاندرٕ پتہٕ میلہِ نہٕ مےٚ سکوٗن کینٛہہ۔ یہِ چھِ غلط آیڈیالوجی، یہِ چھِ غلط فکر، یہِ چھِ بے دینی ہٕنٛز فکر۔ زندگی چھُ سکوٗن میلان ییٚلہِ اللہ تعالیٰ نیک جورٕ چھُ عطا کران، ییٚلہِ اللہ تعالیٰ نیک گرواجِنۍ چھُ عطا کران۔ مردس آو وننہٕ، ژٕ چھُکھ تیٚلہِ سرمایہ دار ییٚلہِ رۄب کری نیک جورٕ عطا۔ اوے آو کورِ مٲلِس وننہٕ، ییٚلہِ کوٗر دیٖہن، یہِ دیٖزٮ۪ن دیٖندارس۔ مردس آو وننہٕ، ییٚلہِ ژٕ لڑکی وٕچھنہِ گژھکھ، ژور چیٖز چھِ وٕچھنہٕ یِوان أمِس لڑکی۔ ییٚلہِ لڑکی سۭتۍ نکاح چھُ یِوان کرنہٕ، زنہِ سۭتۍ ییٚلہِ نکاح چھُ یِوان کرنہٕ، کٔژ چیٖز چھِ وٕچھان؟ ژور۔ گۄڈٕنیُک چیٖز فرمو رسول اللہ صلی اللہ علیہ وسلم، "تنکح المرأة لأربع"۔ أکِس خاتوٗن سۭتۍ چھِ ژور چیٖز وٕچھِتھ نکاح یِوان کرنہٕ۔ گۄڈٕنیُک چیٖز، "لمالہا"، مال کیُتھ چھُس۔ اکھ چھُ وٕچھان مال، بیٛاکھ "ولجمالہا"، بیٛاکھ چھُ وٕچھان خوٗبصوٗرتی چھسا، کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، "ولحسبہا"، بیٛاکھ چھُ وٕچھان سوشل سٹیٹس کیٛاہ چھُس، دُنیٲیی جاہ و حشمت کیٛاہ چھُس، دُنیٲیی وقار کیٛاہ چھُس، آنریبل چھا سوسایٹی منٛز، یہِ ما چھِ کمزور ذاتٕچ، یہِ ذات چھِ بنٲومٕژ ژےٚ تہٕ مےٚ۔ ذاتو سۭتۍ چھُنہٕ فٲصلہٕ کرن وول پروردگار۔ "ان اللہ لا ینظر الی صورکم ولا اموالکم ولکن ینظر الی قلوبکم و اعمالکم"۔ سُہ چھُنہٕ تُہنٛدٮ۪ن صوٗرتن تہٕ مالس وٕچھان، نہ چھُ زٲژن وٕچھان، سُہ چھُ وٕچھان دِلس منٛز چھا تقوی، ایمان چھا، عملِ صالح چھا۔ پتہٕ ٲسۍتن لۄکچہِ زٲژ ہُنٛد، لۄکٕٹ ذات چھیی نہٕ گۄڈٕنٮ۪تھ کانٛہہ، چھا؟ یہِ کٔمۍ چھِ بنٲومٕژ ذات لۄکٕٹ تہٕ بٔڑ؟ ژےٚ تہٕ مےٚ۔ رۄب دپان، زٲژ بنایہِ مےٚ امہِ موٗجوٗب، "لتعارفوا"، تاکہِ تُہۍ کٔرِو پانہٕ ؤنۍ تعارُف حٲصِل۔ زٲژ چھَنہٕ معیار، شکل چھَنہٕ معیار، حسب نسب چھُنہٕ معیار کینٛہہ۔ ترٛیٚیِم چیٖز گوٚو، یہِ چھُ وٕچھان حسب نسب۔ ژوٗرِم، "ولدینہا"۔ بیٛاکھ اکھ کردار چھُ، سُہ گوٚو دیٖن۔ رسول فرماوان صلی اللہ علیہ وسلم، "فاظفر بذات الدین تربت یداک"، ژٕ دِزِ دیٖندٲری ترجیح۔ میٲنۍ شبنم کوٗر چھِ دیٖندار، گرٕ چھُ دیٖندار، یتھ گرس منٛز چھُ درسگاہ چلان، امیُک مطلب گوٚو میانہِ کورِ آسہِ دیٖنُک اثر۔ دٔپِو الحمدللہ۔ أمِس آسہِ نٮ۪مازن ہُنٛد اثر، أمِس آسہِ حیا دار کردار، أمِس آسہِ با اخلاق کردار۔ یتھ گرس منٛز واریاہ کال ہٮ۪تھ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم صدا چھُ گوٗنجان۔ ییٚتہِ درسگاہ چھُ چلان، الحمدللہ، سانٮ۪ن بچین ہُنٛد قریباً چھِ 36 بچی گژھان ییٚمہِ گرٕ سۭتۍ مستفید، الحمدللہ رب العالمین۔ تتہِ چھُ آمُت وننہٕ، "لأن یہدی اللہ بک رجلا واحدا خیر لک من حمر النعم"۔ اگر چانہِ ذریعہٕ أکسٕے تہِ ہدایت دی پروردگار، یہِ چھُ سۄرخ ووٗنٛٹو کھۄتہٕ بہتر۔ یتھ گرس کیٛاہ چھِ امہِ کھۄتہٕ زیادٕ عظمت ضروٗرت؟ یتھ گرس منٛز چھِ 36 کورِ پران رب العالمین سُنٛد کلام، 36 کورِ پران۔ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، یہے چھُ صدقہ جاریہ مرنہٕ پتہٕ، یہے چھُ قبرِ منٛز نوٗر، یہے چھُ قبرِ منٛز گاش، یہے چھُ محشرس منٛز توشے آخرت، صدقہ جاریہ۔ میانیو عزیزو، فرمووُکھ، دیٖنس دیٖزیو ترجیح، دیٖن دیٖوٕ سکوٗن، دیٖن دیٖوٕ آرام، دیٖن دیٖوٕ خیر، دیٖن دیٖوٕ بلٲیی، دیٖن دیٖوٕ کامیٲبی، دیٖن دیٖوٕ خۄشحٲلی۔ زٕ بٲژ تھٲیزیو دیٖندار پنُن پان۔ مرد چھُ تیٚلہِ رُت، ییٚلہِ یہِ خاندارنہِ سۭتۍ رُت آسہِ۔ کوٗتاہ رُت چھُس پکُن؟ 12 نکاح ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھُ اکھ، تِمن ٲسۍ 12 نکاح، ایٹ اے ٹایم ٲسۍ نو نکاح، ایٹ اے ٹایم ٲسۍ نوَنی نکاحن ٲسۍ دِگرٕ پتہٕ گژھان خبر ہیٚنہِ محمد رسول اللہ۔ دِگر نماز پٔرِتھ ٲسۍ نوَنی سانٮ۪ن ماجن خبر ہیٚنہِ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نوَے ماجہِ کران بیان۔ ییٚلہِ اسہِ کُن ٲسۍ تشریف انان، اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری، أمۍ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت پانس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ۔ جاڑو سۭتۍ ٲسۍ پننِس کمرس پانے صفٲیی کران محمد رسول اللہ۔ اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری، أمۍ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت بانہٕ مٲنٛجِتھ، بانہٕ اوسُس دِوان صاف کٔرِتھ جناب محمد رسول اللہ۔ اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوسُس مٲنٛڈِتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری، اُمت چہِ ماجہِ، أمۍ آسہِ ہے نہٕ ہیٚچھمُت ژوٚٹ بنٲیِتھ، ژوٚٹ اوسُس پانے دِوان بنٲیِتھ محمد رسول اللہ۔ مگر کٔشیٖرِ منٛز چھُ انہِ گوٚٹ، ییٚتہِ ییٚلہِ نۄش چھِ انان، ییٚتہِ ییٚلہِ کوٗر چھِ انان، أمِس چھُ پٮ۪وان بِچارِ صُبحن 4 بجہِ وۄتھُن، 11 بجہِ رٲژ تام چھُس أکسٕے زنٛگہِ پٮ۪ٹھ پٮ۪وان کھڑا روزُن، بستر تہِ أمۍ سٕے ترٛاوُن، گُپُن تہِ أمۍ سٕے، نیٚچوٗ تہِ أمۍ سٕے، کوٗر تہِ أمۍ سٕے، رنُن تہِ أمۍ سٕے، ہیہر باب تہِ أمۍ سٕے، ہش موج تہِ أمۍ سٕے، درٛیِس خدمت تہِ أمۍ سٕے، زامن خدمت تہِ أمۍ سٕے۔ پتہٕ اگر رننس منٛز آسہِ ہیوٚر بۄن گوٚمُت، خاندار چھُ تیُتھ ظٲلِم، یہِ چھُ کھالان آسمان زٔمیٖنس پٮ۪ٹھ تہٕ زٔمیٖن آسمانس پٮ۪ٹھ۔ یہِ گوٚو ظُلم۔ پننٮ۪ن خاندارنٮ۪ن گٔژھِو گرچٮ۪ن کامٮ۪ن منٛز ہیلپنگ ہینڈ پیش کرن، کیازِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ گوٚو نہٕ نمازٕے یوت، لقد کان لکم فی رسول اللہ اسوۃ حسنہ گوٚو پننہِ خاندارنہِ ٲسۍ گرچٮ۪ن کامٮ۪ن منٛز بنان معاون و مددگار۔ یہِ تہِ چھِ سنت۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پانے ژھاوجٮ۪ن گوٚمُت دۄد ہٮ۪وان۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پانے گوٚمُت پنٕنۍ بانہٕ صاف کران، پنٕنۍ پلو صاف کران، پنٕنۍ کھۄربانہِ مبارک پانے شیران۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مرد چھُ تیٚلہِ رُت ییٚلہِ خاندارنہِ سۭتۍ رُت آسہِ، مگر کورِ تہِ تھاوان یاد۔ یِم کورِ بوزان چھِ، فرمو رسول اللہ صلی اللہ علیہ وسلم تٔمِس کورِ، یۄس کوٗر مٲلۍ، امام بزارن اوٚنمُت، مسند بزار کہِ حوالہٕ، مول آو اَکہِ دۄہ کوٗر ہٮ۪تھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یہِ چھِ گٔمٕژ بالغ، مگر یہِ چھَنہٕ مانان نکاح کرُن۔ یِتھ پٲٹھۍ کٔشیٖرِ منٛز چھِ واریاہ کورِ گٔمژٕ بالغ۔ تۄہہِ چھو پتہ کۭژاہ بالغ؟ 35 ؤرۍ چھِ واژمٕژ، 40 وُہٕرۍ وٲتمٕتۍ لڑکہٕ تہِ، تہٕ تِہُنٛد تعداد چھوا پتہ کوٗتاہ چھُ؟ ساسن منٛز، ساسن منٛز۔ بہٕ زانکھ واریاہ تِم گرٕ، یِہِنٛدۍ مٲلۍ تہِ بٮ۪مار، یِہٕنٛزٕ ماجہِ تہِ بٮ۪مار، یِہِنٛدۍ بٲے تہِ بٮ۪مار، بیٚنہِ چھِ وٲژمٕژ 40 ؤرِش۔ تِمو چھُ گۄڈٕنٮ۪تھ چھوٚت کرٛہُن ژورمُت، چھِنہ ژاران ییٚتہِ؟ چھوٚت کرٛہُن زیادٕ گژھِ نہٕ۔ دیٖندار میوٗل، چشمِ ما روشن، دِلِ ما۔ نکاح چھُ بھروسس پٮ۪ٹھ، نکاح چھُ یقیٖنس پٮ۪ٹھ۔ نکاحس گژھِ نہٕ زیادٕ چھوٚت تہٕ کرٛہُن ژارُن۔ دیٖندار میوٗل، چشمِ ما روشن، دِلِ ما شاد۔ یا مول دوٚپُن، یہِ چھِ گٔمٕژ کوٗر بالغ، یہِ چھَنہٕ مانان نکاحٕے کرُن۔ رسول اللہ صلی اللہ علیہ وسلم گٔے کورِ واز پران، اطع ابیک، پننِس مٲلۍ سُنٛد مان، ژٕ کیازِ چھکھ نہٕ مانان نکاح کرُن؟ دوٚپُن، بہٕ نہ حظ چھَس نکاحس کران انکار، نکاحٕے چھُ تُہُنٛد طریٖقہٕ۔ تیٚلہِ مےٚ وَن نکاح برونٛٹھ مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق؟ بہٕ کرٕ پتہٕ نکاح، گۄڈٕ ؤنِو مےٚ، مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، وَلہٕ بہٕ وَنَے خاوندٕ سٕنٛدۍ حقوٗق کیٛاہ چھِ۔ اگر خاوند ژےٚ آسہِ، پتہٕ آسہِ تٔمِس اللہ بچٲیِن زخم آمُت، پتہٕ آسہِ تٔمِس تتھ زخمس بلیڈنگ گژھان، خوٗن یِوان، ژٕ چھکھ نہٕ أنٛدرٕ کنۍ کاٹن کڑان، ژٕ چھکھ نہٕ سکارف کڑان، ژٕ چھکھ نہٕ دٔج کڑان، ژٕ چھکھ ٲسہٕ منٛز زٮ۪و کران، پتہٕ چھِس اتھ زخمس کران خوٗن صاف۔ ییٚلہِ خوٗن کرِ یہِ زخمس زیٚوِ سۭتۍ صاف، یہِ ژھٕنہِ اوٚڑ نٮ۪بر، اوٚڑ گژھِ نا شِکمس منٛز؟ گژھِ؟ گژھِ۔ مگر فرموس، ولا ادى حقها، اے کوٗرِ، وُنہِ وولُتھ نہٕ پننِس خاوندٕ سُنٛد حق نکھ۔ یُتھ نہٕ خیال آسہِ، مےٚ کوٚر زخمس خوٗن صاف زیٚوِ سۭتۍ، مےٚ وول خاوندٕ سُنٛد حق نکھ۔ نہ، وُنہِ ووتُے نہٕ خاوندٕ سُنٛد حق نکھ۔ اگر رۄبس بغٲر بیٚیہِ کٲنٛسہِ آسہِ ہے سجدٕ کرُن جٲیز، اُمت چٮ۪ن مستوراتن دِمہٕ ہا حُکم، صُبحن ٲسۍزیو پننِس خاوندس برونٛہہ کنہِ کران سجدے تعظیم پیش۔ خاوندٕے چھُ چانہِ جنتُک فٲصلہٕ کرن وول، خاوندٕے چھُ چانہِ جہنمُک فٲصلہٕ کرن وول۔ خاوند رٲضۍ تہٕ جنت دی پروردگار، خاوند ناراض، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ نیرن نیرن پتہٕ کرو اختتام۔ میانہِ کورِ تھاون یاد ژور اوصاف، ییٚمِس میانہِ کورِ آسن۔ فرمووُکھ، جہنمس چھُ ستھ دروازٕ، جنتس چھُ ٲٹھ دروازٕ۔ جنتس کٔژ؟ ٲٹھ۔ جہنمس کٔژ؟ ستھ۔ یتھ اُمتس منٛز چھُ اکوے، ییٚمِس جنت کیو ٲٹھوٕے دروازو آلو گژھِ، سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر رسول اللہ صٲبو فرموو، ییٚمِس خاتوٗنہِ ژور اوصاف آسن، میانہِ کورِ تھاون یاد، یِم بوزان چھِ۔ گۄڈٕنیُک وصف، اذا صلت المرأة خمسها، ییٚلہِ اُمتٕچ کوٗر آسہِ، اُمتٕچ ہمشیر آسہِ، اُمتٕچ مستورات پانٛژھ وقت نماز پرن واجِنۍ آسہِ۔ کٔژ وقت؟ یہِ ونہِ نہٕ مٹنس منٛز ییٚلہِ بانگ گژھِ پننِس خاوندس، ہتہٕ سا بانگ پٔرہی۔ یِم آسہٕ راتھ تام ونان، ہتہٕ سا بانگ۔ یِمن اوسُکھ ووٚنمُت، ییٚلہِ ماہِ رمضانس منٛز گژھن مرد تراویح پرنہِ، تُہۍ کٔرۍزیو توٚتتھ تام رو۔ یِم آسہٕ کران توٚتتھ تام رو، یوٚتام مرد ٲسۍ یِوان تراویح پٔرِتھ۔ یہِ اوس راتھ تام سانٮ۪ن گامن منٛز تہٕ قصبن منٛز ماحول۔ مرد ٲسۍ گژھان تراویح پرنہِ، یِم آسہٕ کران توٚتام رو۔ یِمن اوس پننہِ جایہِ خیال، اسہِ چھُ رو کرُن، ہمن چھِ تراویح پرٕنۍ۔ یِمن ٲس نہٕ پتہٕے قرآنُک حُکم چھُ مردٕ سٕنٛدِ خٲطرٕ تہِ تہٕ زنہِ ہٕنٛدِ خٲطرٕ تہِ۔ پانٛژھ وقت نماز پٔرۍزیو تُہۍ تہِ، نمبر 1۔ نمبر 2، وصامت شہرها، بیٚیہِ تھٲیزیو ماہِ رمضان چہِ روزٕ برابر۔ کٔژ صفت گٔے؟ زٕ۔ ترٛیٚیِم، واحصنت فرجها، بیٚیہِ کٔرۍزیو پننِس شرم گاہس حفاظت تہٕ رٲچھ۔ پننہِ شرمہِ کٔرۍزیو رٲچھ تہٕ حفاظت۔ گٔے ترٛےٚ صفت۔ ژوٗرِم، واطاعت بعلها، بیٚیہِ کٔرۍزیو پننِس خاوندس اطاعت۔ پننِس خاوندس کۭژاہ اطاعت؟ اگر ژےٚ آسی توٚنٛدرس پٮ۪ٹھ ژوٚٹ، خاوند کری آلو۔ از ونو گیسس پٮ۪ٹھ بتہٕ، سیُن، چاے، خاوند کری آلو۔ اسلام چھُے دپان بتہٕ گژھن کمزور، چاے گژھن کمزور، سیُن گژھن کمزور۔ خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگر ژیر لوگُتھ، خاوند روٗد گنٹس، أڑِس گنٹس، 2 گنٹن ناراض۔ ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ اگر اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز دپان، کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن رۄب، میٲنِس گوٚبرس تہٕ میانہِ کورِ رۄب، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اختلاف چھُ گژھان زبٲنۍ سۭتۍ، زبان تھٲیزیو صاف و شفاف۔ أمِس کورِ ؤنۍزیو نہٕ بُرٕ بلہٕ، مالنٮ۪ن دیٖزیوہس نہٕ پام، لیٚکھ ژٲرزیوہس نہٕ، پام دیٖزیوہس نہٕ، بُرٕ بلہٕ ؤنۍزیوہس نہٕ۔ رشتس منٛز کٔرۍزیو پنٕنۍ زبان کورِ مٲلۍ تہِ صاف پیش، گوٚبرٕ مٲلۍ تہِ صاف پیش۔ قولوا قولا سدیدا ہٲیزیو۔ ییٚلہِ تُہۍ پنُن عہد و پیمان، پنُن قول و قرار، پنٕنۍ زبان تھٲیِو صاف و شفاف، تیٚلہِ کَرِوٕ تۄہہِ اللہ تعالیٰ انعام عطا۔ یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ اعمالن تہِ کَرِوٕ اصلاح، گۄناہن تہِ کَرِوٕ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ ییٚلہِ تہِ کورِ مول تہٕ گوٚبرٕ مول رۄبس کرِ اطاعت، تسٕنٛدِس رسوٗلس کرِ اطاعت صلی اللہ علیہ وسلم، تیٚلہِ دِیَکھ بٔڑ کامیٲبی پروردگار۔ رۄبہ، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خیر عطا، یِمن کر بھلٲیی عطا، یِمن کر امن عطا، یِمن کر شانتی عطا۔ یِہنٛدِ مَرِ یِم تہِ انہِ ہٮ۪کھ تِمن دِکھ اولاد صالح۔ پروردگارا، بے اولادن اولاد صالح، بے اولادن اولاد صالح۔ یِم وُنہِ میانہِ کورِ پرارن، میٲنۍ گوٚبرۍ پرارن نکاح خٲطرٕ، تِمن کر صالح نکاح عطا۔ ییٚمِس میانہِ کورِ کر ڈٮ۪کہٕ پورٮ۪ر عطا، ییٚمِس میٲنِس گوٚبرس کر ڈٮ۪کہٕ پورٮ۪ر عطا۔ پروردگارا، یِم یِمو دۄیوَے خاندانو منٛز لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن کر مغفرت۔ پروردگارا، یِہنٛدِس والد گرامیس کر مغفرت، سانٮ۪ن احباب و اقاربن کر مغفرت۔ یِم بے روزگار میٲنۍ گوٚبرۍ، یِمن کر رُت روزگار عطا، حلال روزی کرُکھ عطا۔ پروردگارا، عیال بارن کر یٲری، تاجر پیشن کر یٲری، ملٲزم پیشن کر یٲری، نان گارن کر یٲری۔ زمیٖندارن کر یٲری، مےٚ تہٕ حاضریٖنن کر یٲری، سانٮ۪ن کبیٖر صغیٖر گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ یتھ نکاحس خٲر، سُہ کر یِمن دۄشوٕنی خاندانن عطا۔ یِمن بناو یہِ برکت وول نکاح، کامیٲبی ہُنٛد نکاح، کامرٲنی ہُنٛد نکاح، خۄشحٲلی ہُنٛد نکاح، خیر و بلٲیی ہُنٛد نکاح۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ تقدیٖم و تاخیٖر گۄناہ کر معاف۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ فیاض احمد شیخ صٲبس کرو گُزٲرِش۔ فیاض صٲب، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ شبنم نثار سُنٛد نفس رئیس احمد گنایی صٲبنِس نفسس اندر بعوض مہر بصورت زیورات 8,55,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ، شاہدینن ہٕنٛز گوٲہی حٲصِل کرنہٕ پتہٕ، شبنم نثار سُنٛد نفس رئیس احمد گنایی صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، ارشاد احمد صوفی صٲب، سجاد احمد بٹ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرٕ بہٕ پننِس گوٚبرس رئیس احمد گنایی صٲب ولد محمد عباس گنایی صٲب، ساکن پرانہٕ بھون مٹن اسلام آباد، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، وکیل محترم سٕنٛز وکالت حٲصِل کرنہٕ پتہٕ، شاہدینن ہٕنٛز شہادت دِنہٕ پتہٕ چھِ أسۍ شبنم نثار سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ، پننہِ عقدِ نکاح خٲطرٕ، پننہِ نفسہٕ خٲطرٕ شبنم نثار سُنٛد نفس بعوض مہر مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. والسلام عليكم ورحمة الله وبركاته.